اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، میں آپ کا استاد عبدالرشید ڈار، مڈل سکول ترکپورہ۔ آز چھُ مےٚ بیٛاکھ اکھ لیسن شیٚیمہِ جمٲژ ہٕنٛدِ خٲطرٕ ژورمُت، لیسن نمبر 10، یتھ ناو چھُ انٹرنیٹ۔ ٹاٹھیو بچو، تُہۍ کھوٗلتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 53، یعنی 53، ییٚتہِ یہِ درٕج چھُ، تہٕ تھٲوتو نظر۔ سبقس چھُ ناو، یُس زن مےٚ گۄڈٕ تہِ ووٚن، انٹرنیٹ۔ سبق شروع کرنہٕ برونٛہہ چھِ پٮ۪ٹھ کنہِ کینٛہہ لفظ دِتھ، یِمن کُن تھٲوتو تُہۍ نظر۔ گۄڈٕنیُک لفظ چھُ کیبل، باغے، net cafe, screen, down load, address, روزگار، سرگرمی، ٹائپ تہٕ کانفرنس۔ یِم سٲری یِن اَسہِ برونٛہہ کُن سبقس منٛز۔ أسۍ کرو شروع۔ کمپیوٗٹر آسہِ تۄہہِ ضروٗر وُچھمُت۔ ٹاٹھیو بچو، کمپیوٗٹر آسہِ تۄہہِ ضروٗر وُچھمُت۔ وُچھمُت نَے آسیو، توتہِ آسیو اتھ متعلق کینٛہہ نتہٕ کینٛہہ بوٗزمُت۔ کمپیوٗٹر چھُ اکھ مِشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھِ کمپیوٗٹر دُکانن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظرِ گژھان۔ کمپیوٗٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہس سۭتۍ جوٗڑِتھ۔ دُنیہٕکۍ لُکھ پانہٕ ؤنۍ جُڑِتھ تھاونہٕ کِس طریٖقس تہٕ نظامس چھِ انٹرنیٹ ونان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدری أنٛدری لوٗکن اکھ أکِس سۭتۍ جُڑِتھ تھاوان چھُ۔ انٹرنیٹ استعمال کرن وٲلۍ لُکھ چھِ کیبل یا ٹیلی فون لٲنو سۭتۍ اکھ أکِس سۭتۍ جُڑِتھ آسان۔ کیبل گٔے، ٹاٹھیو بچو، دٔر تار، یُس زن مضبوٗط چھُ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانس نِش کمپیوٗٹر تہٕ آسُن تہٕ ٹیلی فون تہِ۔ انٹرنیٹ چھُ اکھ مُکمل نظام۔ ٹاٹھیو بچو، انٹرنیٹس پٮ۪ٹھ زانکٲری یا ہیٚچھ تھاوَن وول چھُ پنُن اکھ خاص ایڈریس تھاوان۔ گوٚو ٹاٹھیو بچو، یُس زن انٹرنیٹ چھُ، یُس یہِ استعمال کران چھُ، یہِ چھُ پنُن اکھ خاص ایڈریس اتھ پٮ۪ٹھ تھاوان۔ سُہ زانکٲری لبنہٕ خٲطرٕ چھُ تسُنٛد ایڈریس دٔستیاب آسُن ضروٗری۔ یُس کمپیوٗٹر انٹرنیٹس سۭتۍ جُڑِتھ آسہِ، تتھ پٮ۪ٹھ چھُ سُہ خاص ایڈریس پٮ۪وان ٹائپ کرُن۔ ہنا پرارنہٕ پتہٕ چھُ کمپیوٗٹر کِس سکریٖنس پٮ۪ٹھ سُہ زانکٲری کھسان، یُس اسہِ پرٛٮ۪تھ ہٮ۪کان چھِ یا یُس أسۍ پٔرِتھ، ٹاٹھیو بچو، یُس أسۍ پٔرِتھ ہٮ۪کان چھِ یا ڈاؤن لوڈ کران چھِ۔ اَمیُک مطلب گوٚو، أسۍ چھِ انٹرنیٹ کہِ خزانہٕ منٛز زانکٲری حٲصِل کٔرِتھ پننِس کمپیوٗٹرس منٛز سٲمِتھ تھاوان۔ خزانہٕ گوٚو انٹرنیٹٕچ سُہ باغے، یتھ منٛز اطلاع تہٕ تمام زانکٲری سوٚمبرِتھ آسان چھِ۔ اتھ چھِ سرور ونان۔ ہرگاہ اسہِ کٔشیٖرِ منٛز کٲنٛسہِ شٲعرس، ادیٖبس یا تمدنی سرگرمین متعلق کینٛہہ زانُن آسو یژھان، اسہِ چھُ کمپیوٗٹرس پٮ۪ٹھ wwa.com/org type کرُن۔ سٲرٕے زانکٲری کھسہِ سکریٖنَس پٮ۪ٹھ پانے۔ ٹاٹھیو بچو، یِتھے پٲٹھۍ دَپان، انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ کیٛاہ سنا؟ گۄڈٕنیُک اکھ فٲیدٕ چھُ یِتھ پٲٹھۍ، کانٛہہ تہِ اِنسان ہیٚکہِ پننہِ کِتاب دُنیاہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ بذریعہ انٹرنیٹ۔ انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کارٕبارس ہُرٮ۪ر کٔرِتھ، تسٕنٛدۍ اشتہار واتن سٲرسٕے دُنیاہس۔ یِتھے پٲٹھۍ چھُ ترٛیٚیِم، انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ یِتھے پٲٹھۍ أسۍ آز چھِ ٹاٹھیو بچو، ہے تُلہ انٹرنیٹس دِیِو نظر، اَتہِ ما آسہِ کینٛہہ نوٚو کتھا آمٕژ نوکری مُتعلق، باقٕے چیٖزن مُتعلق۔ یِتھے پٲٹھۍ ژوٗرِم، کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنس منٛز گرِ بِہِتھ شریٖک سپدِتھ تہٕ اتھ کانفرنسس منٛز شریٖک لوٗکن سۭتۍ کتھ باتھ تہِ کٔرِتھ، یہِ زن تُہۍ وٕنکیٚنس پانہٕ تہِ وٕچھان چھِو۔ یِم زن وٕنکیٚنس سانہِ کٔشیٖرِ ہٕنٛدۍ حالات چھِ، أسۍ چھِنہٕ یِتھ پٲٹھۍ ہٮ۪کان سٔمِتھ۔ اَمہِ باپتھ چھِ أسۍ وٕنکیٚنس وٕچھان، تُہۍ چھِو وٕچھان ٹاٹھیو بچو وٕنکیٚنس یُس أسۍ تۄہہِ سۭتۍ چھِ تھرٛوٗ ویٖڈیو یا کُنہِ ساتہٕ چھِ زوٗم میٖٹِنٛگ ہِنٛدۍ تھرٛوٗ توتہِ یا آن لاین کلاس پٮ۪وان چھُ، تَتھ منٛز چھِ أسۍ اکھ أکِس سۭتۍ ہٮ۪کان کَتھ باتھ کٔرِتھ اَمی ذٔریعہٕ۔ پوٗنٛژِم چھُ، دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو ای میل کہِ ذٔریعہٕ یہِ چِٹھۍ سوٗزِتھ تہٕ اَمیُک جواب حٲصِل کٔرِتھ۔ نمبر 6، انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ مثال، یُس تۄہہِ ٹاٹھیو بچو پَے چھِ، میچ وٕچھِتھ، فِلم وٕچھِتھ، تصویٖر وٕچھِتھ۔ سٲنِس ریاستس منٛز چھِ واریاہ انٹرنیٹ کیف۔ اَتہِ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ مگر ٹاٹھیو بچو، اما پوٚز، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس ناجٲیِز فٲیدٕ تُلُن۔ اَمیُک غلط استعمال چھُ جُرم۔ یہِ اوس ٹاٹھیو بچو سون أزیُک سبق، یَتھ ناو اوس انٹرنیٹ۔ تہٕ اَتھ منٛز آیہِ اَسہِ کینٛہہ لفظ، یِم زَن تۄہہِ فِکرِ آسَن نہٕ تٔرمٕتۍ، تِم چھِ ییٚتہِ دِتھ، تُہۍ تھٲیتو نظر۔ تِہِنٛدۍ معنی چھِ سۭتۍ سۭتۍ، یُس مےٚ بہٕ گۄڈٕ تہِ ووٚن، کیبل، کیبل گٔے دٔر تار، ایڈرَس، ایڈرَس گوٚو پتہ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ ٹایپ، ٹایپ رایٹر سۭتۍ لیکھُن، سکریٖن گٔے پردٕ، یُس أسۍ وٕچھان چھِ ٹی وی سکریٖن آسہِ، کمپیوٗٹرُک سکریٖن، باغے گٔے بٲگرُن حصہٕ، کانفرنس گٔے سُہ مجلس یَتھ منٛز واریاہ نفر کُنہِ مسلس پٮ۪ٹھ مشورٕ تہٕ کتھ باتھ کران، یہِ زن آز کل زیادٕ پہم أسۍ کران چھِ۔ انٹرنیٹ کیف گٔے سُہ دُکان ییٚتہِ انٹرنیٹ سہوٗلیت دٔستیاب آسہِ۔ یِتھ پٲٹھۍ ووت ٹاٹھیو بچو یہِ سبق سون آز اند۔ انشاء اللہ صُبحس تُلو أسۍ ٹاٹھیو بچو اَمِکۍ سوالات، تِمن ہٕنٛدۍ جواب تہٕ بیٚیہِ کیٛاہ آسہِ اَتھ منٛز تہِ تہِ واتناوو بہٕ تۄہہِ تام۔ بہٕ چھُس تُہُنٛد وۄستاد عبدالرشیٖد ڈار، گورنمنٹ مِڈل سکوٗل تۄرکہٕ پورِ پٮ۪ٹھ۔ اللہ تعالیٰ تھٲوِنو صحیح سلامت۔ انشاء اللہ اَمہِ کِسٕے بیٚکِس سبقس منٛز سپدِ انشاء اللہ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتامَتھ خدا حافظ۔